اللہ تبارک و تعالیٰ چھُ فرماوان، بے شک چھُ خدا بیٚیہِ تٔمۍ سٕنٛدۍ ملک۔ اکھ خدا، خدایہِ سٕنٛدۍ ملک، یِم فرشتہٕ، یِم درود و سلام سوزان چھِ بر ذاتِ اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یا ایھا الذین آمنوا، اے ایمان والو، صلوا علیہ وسلموا تسلیما، تُہۍ تہِ سوٗزِو، تُہۍ تہِ کٔرِو درود و سلام بر ذاتِ اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ لیکن حدیث قدسی چھُ بیان کران پروردگار، دپان ذکر رسول گوٚو ذکر ذاتِ پاک حضرت علی۔ ییٚمۍ ذکر رسول کٔر، سُہ گژھِ زانُن کہِ مےٚ کٔر ذکر ذاتِ ذوالجلال، ذاتِ پاک حضرت۔ کیٛازِ علماء لیکھان کہ درود ذکر خدا بھی ہے اور ذکر مصطفیٰ بھی ہے۔ یُس درود چھُ، یہِ چھُ ذکر خدا تہِ، ذکر مصطفیٰ تہِ۔ کیٛازِ یہِ کٲم، یہِ ذکر، یہِ درود، اَمِچ شروعات کٔر پانہٕ ذاتِ ذوالجلال، ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ بلکہ درود شریف، اَمِکۍ فضائل، اَمِکۍ برکات، اَمِچ فضیلت، یہِ کۭژاہ چھِ، یہِ ہیٚکہِ نہٕ کانٛہہ اِنسان بیان کٔرِتھ۔ اگرچہ سمندرن ہٕنٛز مِل آب مِلہِ بدل استعمال کرو، اگرچہ سمندرن ہُنٛد آب تہِ مِلہِ بدل استعمال، تیٚلہِ تہِ ہیٚکہِ نہٕ اکھ اِنسان ادا کٔرِتھ تعریف رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ بلکہ یُس یہِ درود چھُ، ذکر رسول چھُ، یہِ کوٚر تہِ خدایَن، حکم تہِ دیُت ذاتِ ذوالجلال، ذاتِ پاک حضرت اللہ جل شانہ۔ بلکہ علماء چھِ فرماوان، یہِ درود شریف، یہِ ذکر رسول، یہِ ہسا چھِ سُہ عمل۔ یہِ چھُ سُہ عمل۔ یہِ چھُ یِژھ عملہ، اکھ چھُ مقبول عمل۔ یہِ چھُ، اگر اِنسان اَمیُک اکھ وظیفہٕ بنایہِ کہِ ذکر رسول اکرم صلی اللہ علیہ وسلم، بلکہ فرماوان چھِ کہِ ہر کُنہِ عبادتس منٛز، ہر کُنہِ عبادتس منٛز چھُ شک۔ نماز پرنا کوٚر، یتھ منٛز چھُ شک۔ حج کوٚر اِنسانن، اتھ منٛز چھُ شک۔ زکوٰۃ دیُت اِنسانن، اتھ منٛز چھُ شک۔ صدقہ فطر دیُتُن یا ماہ رمضان تہِ روزٕ تھایہِ، یۄس تہِ عمل کرِ، اتھ منٛز چھُ شک کہِ یہِ قبول گژھیا نہ گژھیا۔ مگر علماء چھِ کتابن منٛز فرماوان کہِ اکھ عمل چھُ گۄڈنِچ سُہ عمل، یہِ سورہ درود یُس پرنہٕ یی بارگاہ حضرت رسول اکرم، دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز گژھِ نہٕ اِنسان کٕہٕنۍ تہِ شک تھاوُن۔ نعوذ باللہ، یہِ کیٛاہ گژھِ رد؟ نہ، نہ، بلکہ اِنسان گژھِ ضروٗر یہِ یقین تھاوُن کہِ یِہوٚے چھُ اَکٲے عمل سُہ عمل یۄس ضروٗر بہ ضروٗر قبول چھُ خدا تہِ کران تہٕ قبول چھُ محمد رسول اللہ تہِ کران صلی اللہ علیہ وسلم۔ یِم چھِ علماء فرماوان۔ گوٚو ہر کسی عبادت میں شک ہے، قبول ہو جائے یا نہ ہو جائے، کہ رد ہو جائے، مگر ضروٗری ہوت چھُ سُہ عمل۔ اتھ منٛز چھُ اِنسانس کٕہٕنۍ تہِ شک تھاوُن قبول نہ گژھن، نعوذ باللہ، یہِ چھُ ضروٗر قبول گژھان۔ اوے فرمووُکھ، حدیث قدسی چھُ فرماوان پروردگار، بیان چھُ کران حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ، جعلت تمام الایمان، جعلت تمام الایمان۔ اِنسان سُنٛد وقف، تمام ایمانُک وقف چھُ گژھان یتھ کتھِ پٮ۪ٹھ۔ اِنسان سُنٛد ایمان چھُ پختہٕ گژھان یتھ کتھِ پٮ۪ٹھ۔ اِنسان سُنٛد ایمان چھُ مکمل گژھان یتھ کتھِ پٮ۪ٹھ۔ جعلت تمام الایمان بالذکر معی۔ اللہ تعالیٰ دپان، میانہِ نبی صلی اللہ علیہ وسلم، مےٚ حض کوٚر موقوف ایمان۔ کتھ کتھِ پٮ۪ٹھ؟ سبحان اللہ۔ بذکرک معی، یا رسول اللہ صلی اللہ علیہ وسلم۔ وقال أيضا جعلتک ذکرا من ذکری فمن ذکرک ذکرنی۔ سُہ گوٚو یتھ کتھِ پٮ۪ٹھ، یا رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ محبوب صلی اللہ علیہ وسلم، یِمو تُہنٛز ذکر کٔر، یہِ بنوو خداین پنٕنۍ ذکر۔ چٲنۍ ذکر بنوو خداین۔ اتھ پٮ۪ٹھ کوٚر ایمان اللہ تعالیٰ ہن موقوف، اتھ پٮ۪ٹھ کوٚر ایمان اللہ تعالیٰ ہن مکمل، کہِ یہِ زٲنِتھ کہِ نبی سُنٛد ذکر چھُ ذکرِ خدا۔ نبی سُنٛد ذکر چھُ ذکرِ خدا۔ کیازِ؟ من ذکری فمن ذکرک ذکرنی۔ کیازِ رۄب فرماوان کہِ نبی سٕنٛزٕے ذکر دِژ خداین قرار، یعنی ذکرِ ذاتِ پاکِ حضرت اللہ۔ کتھ ترٛا فکرِ؟ اکھ گوٚو ایمان موقوف اتھ پٮ۪ٹھ کہِ اللہ تعالیٰ ہن بنوو ذکرِ نبی ذکرِ ذاتِ پاکِ حضرت، اور پتہٕ فرمووُکھ یِمو نبی سٕنٛز ذکر کٔر، یِم گژھن زانٕنۍ اَسہِ کٔر ذکرِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اوے چھُ انس بن مالک، ؤنِو سٲری، رضی اللہ تعالیٰ، تِم چھِ روایت کران، قال النبي صلى الله تعالى عليه وسلم، من صلى علي صلاة، یُس انسان، یُس امتی رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، من صلى علي صلاة واحدة، یُس انسان ہر دۄہ اکی وِزِ، نبی صٲبو کٔرمٕژ دانٮ۪ن ہٕنٛز ذکر کینٛہہ، اَکہِ وِزِ فرمووُکھ اَتہِ اَتھ حدیثس منٛز۔ فرمووُکھ، یُس انسان اکھ درود پران چھُ در خدمت رسول اکرم صلی اللہ علیہ وسلم، اکھ لٲنۍ چھُ سوزان محمد رسول اللہ صلی اللہ علیہ وسلم، صلى الله عليه عشرا۔ اللہ اکبر۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، أمِس پٮ۪ٹھ چھُ أکِس درودس بدلہٕ 10 رحمتہٕ سوزان ذاتِ پاکِ حضرت اللہ۔ یہِ کٔژ چھُ پران؟ ؤنِو سٲری۔ رۄب کۭژاہ رحمتہٕ چھُ سوزان؟ 10 رحمتہٕ أکِس درودس۔ صلوات وحطت عنه عشرا۔ بلکہ فرمووُکھ، ییٚلہِ اکھ درود پران چھُ، اللہ تعالیٰ سوزان أمِس 10 رحمتہٕ، یِمن 10 رحمتن سۭتۍ چھُ أمِس 10 گۄناہ معاف کران ذاتِ پاکِ حضرت اللہ جل شانہ۔ وصلوات وحطت عنه عشر خطیئات۔ اکھ گوٚو أکِس درودس بدلہٕ 10 رحمتہٕ، بیٚیہِ گٔے أکِس درودس بدلہٕ 10 گۄناہ معاف۔ ورفعت له عشر درجات، بیٚیہِ کٔرِس قیامتٕکہِ دۄہ جنتس منٛز 10 درجہٕ بُلند ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کۭژاہ بہتریٖن عمل چھِ۔ یاد روزِ حدیث کٲشِر پٲٹھۍ۔ اکھ گٔے 10 رحمتہٕ أکِس درودس، 10 گۄناہ معاف، 10 درجہٕ کٔرِس بُلند ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ۔ حدیث مبارک۔ یہِ روٗد یاد سارنٕے؟ سبحان اللہ۔ بوٗزِو وۄنۍ بیٛاکھ۔ اَمہِ پتہٕ فرمووُکھ حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، قیامتٕکہِ دۄہ آسہِ نہٕ کانٛہہ ژےٚ سۭتۍ۔ ؤنِو نا، یوم یفر المرء من اخیہ، اَتہِ نہ آسہِ نہ بوے سۭتۍ، نہ موج سۭتۍ، نہ کانٛہہ سۭتۍ۔ ییٚتہِ چھُوا؟ مگر فرمووُکھ حضرت ابو درداء رضی اللہ عنہ روایت کران، فرمووُکھ رسول اکرم فرموو۔ ؤنِو سٲری صلی اللہ علیہ، کیٛاہ فرموو؟ فرمووُکھ، من صلى علي حين يصبح وأشرق۔ اَمہِ پتہٕ فرموو کائناتٕکۍ تاجدار صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ، میانیو صحابو، ییٚمۍ اِنسانن وۄنۍ صبحن ؤتھِتھ مےٚ 10 درود پٔرۍ۔ کٔژ درود پٔرۍ؟ زور توجہ کٔرِو۔ کس پٔرِو؟ رسول کریمس صلی اللہ علیہ وسلم۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ صُبحن ووٚتھ، کٔژ درود پٔرِن؟ ؤنِو سٲری، کٔژ درود پٔرِن؟ ییٚلہِ صُبحن 10 درود پٔرِن، وحين يمسي عشرا۔ صُبحن ووٚتھ تہٕ 10 درود پٔرِن، شام ووت تہٕ بیٚیہِ 10 درود پٔرِن، بر ذاتِ اقدس جناب محمد رسول اللہ۔ صُبحن 10، شامس 10۔ یہِ چھُوا؟ صُبحن 10، شامس 10۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔